أمس يوسف غريق شه تمشي أمس نبر كينس بوز تمشي نهليم دادن أتيه وان بوز متشاش دبا إلى هسا أمس يا هليم داد يم دنيا رخصت جاي تيه باتش أبو أت كابري مزون يتس ثمشك باتش أمو بيت بالاس كور مت آر واسه بال بال شو وسمو بالكول باتش بهم داش شانتو بال السلام عليكم جي مي هو ياسر ایک نئی بلاگ کے ساتھ حاضری خدمت سب سے پہلے درود پاک اللهم صل على سيدنا محمد من نبی الامی ولیہ وسلم تسلیما جی آج ہم نکلے ہیں زیارہ شریف بابا حمید اللہ صاحب کی یہ زیارہ شریف سوپور سے 25 کلومیٹر دور ہے رام پورہ میں آج انشاءاللہ وہاں پر جاتے ہیں ان کی زیارت کرتے ہیں اور کوشش کرتے ہیں ان کی حالات زندگی کے بارے میں جاننے کی تو بنے رہے گا ویڈیو میں ملتے آگے انشاءاللہ جی الحمد للہ ہم پہنچ چکے ہیں رام پورہ یہاں سے ہمیں پیدل جانا پڑے گا 1.5 کلومیٹر یہاں سے گاڑی نہیں جاتی ہے زیارت شریف تک اب یہاں سے ہمیں پیدل ہی جانا پڑے گا جی آج ہم آئے ہیں یہاں فیض صاحب ڈانگر پوری کے ساتھ وہ بھی سامنے چل رہے ہیں آج ہم ایک ساتھ سب جائیں گے اس زیارت شریف پہ یا اللہ یا رحمان یا رحیم یہاں پر بورڈ بھی لگا ہے چھوٹا سا راستہ زیارت شریف بابا حمید اللہ صاحب کا محلہ عمر آباد رام پورہ سوپور ضلع بارہ ملہ کے ساتھ آتا ہے جی الحمدللہ ہم پہنچ چکے ہیں زیارت شریف جی سامنے آپ دیکھ سکتے ہو زیارت شریف ہے زیارت شریف بابا حمید اللہ صاحب رحمۃ اللہ علیہ ملا عمر آباد رام پورہ سوپور ضلع بارہ ملہ آئیے ان کا بھی ویٹ کرتے ہیں اب پھر ہم اندر چلتے ہیں زیارت شریف پہ اللہ اکبر اللہم مغفر لی ولی والدی ولی المومنین والمومنات والمسلمین والمسلمات والاحیاء والاموات حسین با کربلا جانان چھم در کربلا صلی اللہ علیہ محمد والا آل محمد رٹتا من آل رسول ہرگز زمان روزک ملول روزک ندا
غم مبتلا جانان چھم در کر بھلا صلی اللہ علی آل محمد و آصحاب محمد و آل بیت و آزواج محمد لیک یا رسول اللہ سلام علیک یا حبیب اللہ صلی اللہ علیک یا رسول اللہ سلام علیک یا حبیب اللہ دل شہلا تم حض آگ سانی اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ لگا رہی مگر چھ بند چونی الحمدللہ
لله رب العالمين لا إجابة لدعي الصلاة والسلام على رسول محمد وعلى آله وصحبه أجمعين اللهم صل على محمد وعلى آل محمد ما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا الله أفرج تقصيرات وحل كل مشكلات وارحم دعني حاجات وأجر منزل يسينك حاجات ومقاصد أزروات يا الله هاجر مريضا شفاء شايل مريضا شفاء يا الله ناجر مريضا شفاء يا الله يمقام كل بيمار شفاء يا الله استهاج رسان كرت شفاي كاملة شفاي عادل قرعتا شفاي دائم قرعتا يا الله محتاجي نشنا جار يا الله بند مطاقون بند سمحتاج يا الله اسمان جو افاد نجمالي زمين جو بلاي نشنا جار هنگ مغمر نشنا جار يا الله استهاج رسان عمر دراز قرعتا اور کریم عمر دراز کر عطا یا اللہ روح و ارواحین مغفرت یا اللہ جان ارواح دی قربان یا اللہ رحیم باب اس گھر مغفرت ہم سن شکر بلند تو والا اور کریم ہم سن در جی قرا والا اور کریم قول امتان محمد صلی اللہ علیہ وسلم کر مغفرت تمام اولیاء کرام نات کے صالحین دعوت امین کو پای راشدین کر مغفرت اللہ سائیں در بواد نو ثواب سورۃ الفاتحہ اللهم صل على سيدنا محمد وعلى سيدنا محمد بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين اياك نعبد واياك نستعين اهدنا الصراط المستقيم صراط الذين انعمت عليهم غير المغضوب عليهم ولا الضالين امين بسم الله الرحمن الرحيم بسم الله الرحمن الرحيم قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه سيدنا محمد وبارك وسلم عليهم اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الحياء من أموالنا غافر الذنوب والخطايا يا إلهي بخش مارا عافيت تسهر بلا دور دارش کر کے عالم ظلم کا تو برہم بابا الہی عاقبت محمود گردہ برائے بودانا حضور گردان اللہم اجعلنا من اہل القرآن الذین ہم اہل خاصد بیا ارحم الراحمین اللہم اصحاب تکبیرات اللہ اکبر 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 وجل آخر کلامنا من الدنيا شهادة لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم السلام علیکم حضرت تۄہہِ کیٛاہ چھُ پانَس ناو حظ محمد اقبال لون حظ تُہۍ چھُو ییٚتی روزان حظ رام پورہ روزان حظ اَسہِ ؤنۍ تو بابا حمید اللہ صاحب سٕنٛدِس بارَس منٛز حظ یِم کَتِکۍ ٲسۍ یِہُنٛد عیال کیٛاہ اوس تہٕ یِمَن کوتاہ ٹایم گوٚو ییٚتہِ حظ بَس ییٚتہِ ییٚتیُک باشَن روزُن گۄڈٕنٮ۪تھ کَرٕ بہٕ اَکھ شعر اَکھ پیش أمۍ سٕنٛدِس اَتھ ناوَس پٮ۪ٹھ یَتھ بٔستی چھِ حمید بابہٕ صٲب پَن نظرِ آسان أمۍ سٕنٛزِ نظرِ سۭتۍ یَتھ بٔستی چھِ رحمت برسان أمۍ سٕنٛز نظر چھِ یَتھ بٔستی ہمیشہٕ آسان أمۍ سٕنٛز نظرِ سۭتۍ یَتھ بٔستی چھِ رحمت برسان بِلکُل أمِس سٕنٛز ایٚکچُؤلی سَوٲنِتھ چھَنہٕ کِہیٖنۍ کَتہِ پٮ۪ٹھ آمُت چھِ مگر أمِس چھِ یِم گَرِکۍ چھِ ٲسۍمٕتۍ تِم چھِ أمِس سوپورٕکۍ ٲسۍمٕتۍ تٔمِس چھِ ناو حلیٖم دیدَس تہٕ یُس یہِ بٔستی چھِ ٲسمٕژ یہِ چھِ واریاہ پرٛانہِ کالہِ پٮ۪ٹھ یہِ بٔستی ٲسمٕژ پَتہٕ چھِ کینٛہہ کالہِ چھِ یہِ بٔستی ییٚتہِ شِفٹ گٔمٕژ پَتہٕ چھَنہٕ ٲسمٕژ ییٚتہِ بٔستی کِہیٖنۍ پَتہٕ چھِ یُس یہِ رامپورِچ بٔستی چھِ ٲسمٕژ یہِ چھِ ٲسمٕژ تَتھ چھِ وَنان پرٛون گام سُہ بیٛاکھ أکِس جایہِ اَکھ ایریا اَکھ حظ اچھا تَتہِ چھِ ٲسمٕژ یہِ بٔستی پَتہٕ ییٚلہِ ہیٖن بابہٕ صٲب یور آمُت چھِ پَتہٕ چھِ تَتہِ پٮ۪ٹھ سُہ نَفر کھوٚتمُت تٔمِس چھُ مقصوٗد لوٚن اوسمُت ایٚکچُؤلی ناو تٔمۍ سٕنٛدۍ پَتہٕ چھُ سُہ أمِس نِش اوسمُت یِوان سُہ چھُ أمِس طٲلِب اوسمُت کہِ سُہ چھُ اوسمُت أمِس مٔریٖدٕے حظ ٹھیٖک پَتہٕ چھِ تٔمۍ سٕنٛدِ ذٔریعہٕ چھِ پَتہٕ یُس یہِ رامپورِچ بٔستی چھِ یہِ چھِ مگر اَمہِ برونٛٹھ چھُ اوسمُت یہِ گۄڈٕنیُک یُس یہِ بیٛاکھ گام چھِ راجپورہ ٹھیٖک یہِ چھُ اوسمُت تَتہِ حظ مگر پَتہٕ تَتہِ ییٚلہِ یہِ درٛامُت چھُ تَتہِ چھِ أمِس تھوڑا بہت تَتہِ کیٛاہ یِم تِم لوٗکھ تِمَن دۄہَن یِم لوٗکھ چھِ ٲسۍمٕتۍ تِمو چھِ تھوڑا بہت أمِس سۭتۍ أمِس پوٚک تِم چھِنہٕ أمِس سۭتۍ سیوٚد پٔکمٕتۍ کِہیٖنۍ نہٕ ٹھیٖک پَتہٕ درٛاے یہِ تَتہِ آیہِ یَتھ بٔستی منٛز پَتہٕ کوٚرُکھ ییٚتٮ۪تھ پَتہٕ کوٚر یِمو ییٚتہِ أمِس یُس گَرِکۍ چھِ تِم چھِ أمِس نٮ۪برٕ کَنٮ۪تھ بوزنہِ آ تٔمِس چھُ ناو حلیٖم دیدَس ٹھیٖک وَن بوٗزمُت چھُ اَسہِ دَپان ییٚلہِ ہَسا أمِس یہِ حلیٖم دید ییٚمہِ دُنیا رۄخصت گٔے ٹھیٖک پَتہٕ چھِ یِمو اَتھ قبرِ منٛز یِتھِس تھٲومٕژ چھُکھ پَتہٕ چھِ یِمو پٮ۪ٹھ پَلَس کوٚرمُت آرڈَر وَسے پَل پَل چھُ ووتمُت بِلکُل پَتہٕ چھِ بیٚہُن تَتھ شانٹیو بَدلہٕ چھِ أمِس پَل مگر پَل چھَنہٕ اَتھ اوسمُت کِہیٖنۍ یِمو چھُکھ پانَے کٔرمٕژ دَفا آ پانَے چھِ پٮ۪ٹھ آمُت پَل حظ أمِس آسان حظ باقٕے بیٚیہِ تہِ آسان أمِس مگر أمِس یِژ بٲرۍ أمِس پٮ۪ٹھ ٲسۍ نہ تَتھ شرٛٲنٛٹھ ترٛاوٕنۍ حظ
أمِس چھِنہٕ دوٚپمُت أمِس چھِنہٕ شٲنٹ ترٛاوٕنۍ یِم کینٛہہ، أمِس چھِ پَلسٕے کوٚرمُت آرڈَر حظ، پَل ووٚتھ بیوٗٹھ اَتھ پٮ۪ٹھ حظ، بِلکُل چھِ اَتھ نَس تَتھ تَتھ یُس ہیٚلِم دٮ۪د چھِ تَتھ ہیٚکہِ نہٕ مَرٕد گٔژھِتھ وٕنکیٚنَس کِہیٖنۍ، تِکیازِ تَمِچ کینٛہہ ایٚگزامپٕل چھِ، اَسہِ چھِ فادَر تہِ اوسمُت حظ، سُہ چھُ الغٲبَس منٛز اَکہِ دۄہ توکُن گوٚمُت حظ، تٔمِس چھِ پَتہٕ بِلکُل مان ژٕ سُہ چھُ وَنان تٔمۍ سُنٛد، تٔمۍ ووٚن دوٚپُن یُتھُے ہَسا مےٚ اَتھ پَلَس تھپھ کٔر، دوٚپُن نَفر زَن ہَسا کٔڑ مےٚ کٔمۍ تامَتھ دَب أچھ، مےٚ ہَسا پے، مےٚ باسیٛو مےٚ پیٚیہِ أچھ أتی نَسَن، پَتھَر پے مےٚ أچھ، دوٚپُن اَتی پھیوٗرُس بہٕ یوکُن بادشاہَس کُن، مےٚ کوٚر أمِس زارٕ پارٕ دوٚپمَس ہے اگر زَن مےٚ ٲس کینٛہہ غلطی گٔمٕژ مگر تُہۍ نیک چھُ، دوٚپُن زَن آیہِ مےٚ یِتھَے پٲٹھۍ رُمالہِ سۭتۍ دِتُکھ مےٚ زَن پھَش، بہٕ ہَسا گوٚوُس بیٚیہِ ٹھیٖک، توکُن اوس ایٚکچُؤلی اوس تَتھ ایریاہَس منٛز اوس زَنہِ آسان گژھُن، یوکُن اوس أمِس آلرٔڈی اَتھ تھوٚمُت، مگر وٕنکیٚنَس چھِنہٕ تَمہِ آیہِ ییٚتہِ وٕچھ اَتھ فِشی کَتھا گٔمٕژ، زَنہِ تہِ چھِ یوکُن گژھان، تَوَے چھِ یُس یہِ وٕنکیٚنَس یہِ سِسٹَم چھِ ییٚتہِ، یہِ چھُنہٕ وٕنکیٚنَس تَمہِ آیہِ سیوٚد روٗدمُت ٹھیٖک کِہیٖنۍ نہٕ. تُہُنٛد عیال کیٛاہ اوس بابا؟ یِمَن حظ چھِ بَچہِ چھِ یِمَن پانٛژھ بَچہِ چھِ، تِم چھِ أمِس بِلکُل اَکہِ اَتی لَرِ چھِنہٕ حظ أمِس، تِم چھِ اَتی حظ اَتی سۭتۍ، أکِس ساتَن چھِ یِم یِم دُنیا گٔمٕتۍ مان ژٕ رۄخصت نِمٕتۍ. یہِ کَن سَپدیو تِم کِتھ گٔے؟ مان ژٕ یہِ چھُ اللہ تعالیٰ سُنٛد کرٛشما حظ، اَتھ چھُنہٕ أمِس چھُ أمِس بابا صٲبنٕے داغ کوٚرمُت یِمَن ساروی حظ، ایٹ اَ ٹایم چھُ یِم چھا بابا حمید اللہ برونٛٹھ أکِس ساتَن چھِ یِم گٔمٕتۍ حظ، أکِس ساتَن حظ. ٹھیٖک حظ، اہن حظ. تہٕ کوٗتاہ ٹایم گوٚو یَتھ زِیارت شریٖف؟ اَتھ چھِ واریاہ، اَتھ چھُنہٕ ایٚکچُؤلی چھُنہٕ اَمیُک سُہ ڈیٹ نیران کینٛہہ. ٹھیٖک حظ، سُہ چھُنہٕ اَسہِ نِش، ییٚتہِ چھِنہٕ سُہ کٲنٛسے نِش نیران، اگر کانٛہہ وَنہِ اَمیُک ڈیٹ چھُ نیران کینٛہہ یِمَن کوٗتاہ کال گوٚو. تہٕ أہٕنٛز کانٛہہ کَرامَت چھُو تۄہہِ پانَس پَتہ؟ أمۍ سٕنٛز نظر، أمۍ سٕنٛزِ نظرِ سۭتۍ اگر أسۍ وٕچھان اوس، أمۍ سٕنٛزِ نظرِ سۭتۍ چھِ یہِ بٔچھتھ، اَسہِ اوس ایٚکچُؤلی وٕنکیٚنَس تہِ اگر اَسہِ ییٚتہِ کینٛہہ پرٛابلِم آسہِ، بِلکُل چھِ أسۍ یِوان گۄڈنٮ۪تھ یِم یَتھ زِیارتَس پٮ۪ٹھ حظ. ٹھیٖک، اگر اَسہِ روٚڈ اوس گژھان برونٛہہ، ییٚتہِ أسۍ ٲسۍ ییٚتہِ نِیاز کَران، کۄکَر نِیاز بَنڈار ٲسۍ أسۍ کَران، پَتہٕ چھِ بِلکُل پٮ۪وان چھِ پَتہٕ اَکہِ دۄہ چھُنہٕ ییٚتہِ اوسمُت پیوٚمُت روٗد ووٗد کِہیٖنۍ حظ، مان ژٕ کانٛہہ قٕصَے، پَتہٕ چھُ یِمَن ٲسۍمٕتۍ کھَسان چھِ یور، مگر یِمَن چھُنہٕ اوسمُت تَگان مَنٛگُن، پَتہٕ چھِ کوٚرمُت یِمَن، ییٚتہِ چھِ اَکھ شَم صٲب چھِ تٔمِس ناو، پَتہٕ چھُ یِمو سُہ تہِ کھولمُت، تٔمِس چھِ تھوڑا بہت اَتھ سۭتۍ، ییٚلہِ سُہ آمُت چھِ پَتہٕ چھِ وَنان تِم نَفر حظ دَپان یُتھُے اَسہِ راتَس اَتہِ شَب کوٚر، صُبحٲے دِتُن اَسہِ گَرٕ وَسنہِ پَتہٕ کینٛہہ، یِژھ وٕژھ بٲرِش حظ، مان ژٕ سورُے گوٚو پَتہٕ سہلاب، پَتہٕ بَنے فصل تہِ اصٕل. بیٚیہِ چھِ گٔمٕژ اَکہِ دۄہ کَرامَتھَس، أمِس چھِ یِم لوٗکھ بُلٲومٕتۍ حظ، دوٚپمُت چھُکھ ؤنِو تۄہہِ چھُوا ضوٚرَتھ، تُہۍ بٔرۍوا میٲنۍ کُٹھ کِنہٕ بہٕ بَرٕ تُہٕنٛز کُٹھ حظ. یِم چھِ ٲسۍمٕتۍ تِمَن دۄہَن ٲسۍمٕتۍ چھِ لوٗکھ، تِم چھِ آکاش ٲسۍمٕتۍ، تِم ٲسۍ دوٚپمُت أسۍ حظ بَرٕنۍ چٲنی کُٹھ حظ بَرٕنۍ أسۍ حظ. ٹھیٖک، تَمہِ پَتہٕ حظ چھِ پَتہٕ گوٚمُت حظ دَپان شامَن بٲگِن کوٚرُن ڈوٹھ، یُس یَپٲرۍ یہِ ایریا چھَنہٕ حظ، یہِ چھُنہٕ روٗدمُت، یہِ چھُ فانٕے فانہٕ أمۍ اَتھ ایریاہَس کوٚرمُت، مگر بٔستی کُن چھُنہٕ اَکھ ڈوٹھ پھوٚل تہِ پیوٚمُت حظ. ٹھیٖک، پَتہٕ چھِ لوٗکو أمِس أمِس کیٛاہ آسٮ۪کھ کَرُن، أمِس حظ پَتہٕ چَلومُت چھُ یِمو لوٗکو، لوٗکھ کیٛاہ چَلاوان أمِس، پَتہٕ چھُ یِم پَتہٕ نِیاز وِیاز باقٕے چیٖز چھِ اَسہِ وٕنکیٚنَس کُس ییٚمیُک اِنتِظام یا چھِ؟ أسۍ چھِ گامٕے، یہِ چھِ گامٕچ تھوڑا اَسہِ کمیٖٹی بَنٲومٕژ حظ، تِمَے چھِ اَتھ کَران. ییٚتہِ کۭتیٛاہ لوٗکھ یِوان یور حظ؟ چھِ زَبردَست رَش حظ. ٹھیٖک، ڈِفرَنٛٹ ایریاہو پٮ۪ٹھ چھِ یور لوٗکھ یِوان، کانٛہہ وارا چھِ یور یَتھ پٮ۪ٹھ زیادٕ، خاص کَر سَنڈے چھِ زیادٕ آسان یور لوٗکھ حظ. ییٚتہِ چھِ بیٚیہِ بیٛاکھ چیٖز حظ، ییٚتہِ چھِنہٕ تھوڑا بہت بَنان یہِ زیادٕ تہِ، ییٚتہِ چھِ تھوڑا یہِ چھُ بَڑٕ ماز یا گاڈٕ چھِنہٕ بَنان ییٚتہِ کھیٚنۍ کِہیٖنۍ حظ، تہٕ أمِس آسہِ ہے پَنٕنۍ، یہِ چھُ اَکھ سِسٹَما اَکھ اَتھ صوفیتَس منٛز، اَتھ چھِ لیکھِتھ، اَسہِ چھِ یَتھ بورڈ تھوٚمُت مچھلی تہٕ بیٚیہِ بَڑا گوش ہَسا چھِ ییٚتہِ جٲیِز. ٹھیٖک حظ، اَتھ چھِ اَسہِ ترٛاوان آز کینٛہہ، اگر ہَسا یہِ حلال چھِ، یہِ ہَسا چھِ یہِ کِتھ پٲٹھۍ چھِ، بَٹ ایٚکچُؤلی چھِ آسان أمِس اَسہِ پَنٕنۍ پیٖرَن ووٚنمُت، اَتھ منٛز چھُ کینٛہہ فَلسَفہٕ چھُ اَتھ منٛز، أمِس تَوَے یہِ اٮ۪وایِڈ کوٚرمُت. وٕچھ یہِ ییٚلہِ ییٚلہِ اَسہِ پیٖر صٲبَن ووٚن ییٚتہِ نَسَن چھُنہٕ تۄہہِ یہِ چیٖز یہِ جٲیِز کینٛہہ، تٔمۍ ہیٚژ تہٕ تَتھ اینٛگلہٕ چھِ یہِ بِلکُل بَڑان، یہِ چھِنہٕ اَسہِ ییٚتہِ یِم چیٖز کَرٕنۍ اِستعمال، وۄنۍ اگر کانٛہہ کَرِ تٔمِس چھِ پَتہٕ بِلکُل سِٹیج آوان، سُہ چھُنہٕ سیوٚد روزان کِہیٖنۍ، اِوٕن کہِ پَتہٕ ٲس یَتھ بٔچھِتھ تَمہِ سۭتۍ یور اگر کانٛہہ یِوان چھِ تٔمِس چھِ پَنٕنۍ کانٛہہ حاجات نیران کینٛہہ گژھان پوٗرٕ؟ بِلکُل حظ، اہن حظ، تیٚلہِ کَتہِ حظ اَہن لوٗکھ، ییٖتِس کالَس نہٕ کٲنٛسہِ اِنسانَس کانٛہہ چیٖز آسہِ حظ تٔمِس نِش چھِ یِوان حظ، ییٖتِس کالَس نہٕ أمِس اَسہِ أمِس بابہٕ صٲبَس سۭتۍ اللہ تعالیٰ ہَن یوٗتاہ بُلنٛدی چھِ دِژمٕژ کینٛہہ، تیٚلہِ یِوان أسۍ وٕنکیٚنَس یور یا تیٚلہِ اَہن نہٕ لوٗکھ یور کِہیٖنۍ حظ. ٹھیٖک حظ، اہن حظ، چلو ٲخرَس پٮ۪ٹھ نہٕ اَسہِ خٲطرٕ دُعا کٔرِو، اللہ تعالیٰ تھٲیِن یَتھ بٔچھتہِ تہٕ گۄڈنٮ۪تھ حظ تھٲیِن یَتھ واریاہ بٔچھتہِ حظ، بیٚیہِ تھٲیِن ہمیشہٕ أمِس یُس یہِ اَسہِ یَتھ بُزرٕگ چھِ أمۍ سُنٛد تھٲیِن اَسہِ سایہِ ہمیشہٕ حظ، بیٚیہِ تھٲیِن یُس وٕنکیٚنَس یَتَس یہِ مجلِس چھِ سارویَن کٔرِن پنٛنِس رحمتَس تَل ییٚمِس یہِ حاجت آسہِ نیک حاجت تٔمِس کٔرِن سُہ. جی الحمدللہ، زیارت مُکمل ہو چُکی ہے، اب ہم نکلتے ہیں گھر کی طرف، ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں، چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا، ملتے ہیں آپ نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ.